ان الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد ان لا اله الا الله وحده لا شريك له ونشهد ان سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله ارسله الله تبارك وتعالى بالحق بين يدي الساعه بشيرا ونذيرا وداعيا الى الله باذنه وسراجا منيرا فبلغ الرساله وادى الامانه وقام بالحجه ودعا الى الحق لينذر من كان حيا ويحق القول على الكافرين ومن يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد فأعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم نون والقلم وما يسطرون ما أنت بنعمة ربك بمجنون وإن لك لأجرا غير ممنون وإنك لعلى خلق عظيم وقال نبينا محمد صلى الله عليه وسلم ما من شيء في الميزان أثقل من حسن الخلق رواه الإمام الترمذي رحمه الله صدق الله وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين برادران اسلام حاضرین مکرم السلام علیکم ورحمۃ اللہ وبرکاتہ جناب محمد عربی علیہ الصلاۃ والسلام چھی اللہ تعالی سن طرف بحیثیت آخری نبی تو رسول صلی اللہ علیہ وسلم مبعوث احمد کرنا تہندی بعثت کم زن مقاصد چھ تم چھ قرآن عظیمس اندر بیان آمت کرنا تمو من جملہ مقاصد بعثتو اندر شو اک عظیم مقصد سورہ الجمعہ سے اندر آمد بیان کرنا سورہ البقرہ سے اندر آمد بیان کرنا اور
امہ علاوہ تہ چھ قرآن پاک کین مختلف مقامات اندر تہند بعثتک یہ مقصد آمد بڑ وضاحت سان تو زوردار طریقس پہ بیان کرنا. چنانچہ اللہ تعالیٰ فرماون هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ. ات آئے مبارکہ سندر چی نبی محترم علیہ الصلات والسلام ہندی کار نبوت چامت وضاحت کرن. چنانچہ اللہ تعالیٰ چھ فرماون کہ امس سنس ٹٹس آخری نبی علیہ الصلاۃ والسلام ہز یس کام چی یس ذمہ داری چی یس فرض تو فریض یمن پیٹ عائد آمد کرن چھو تات من چھو گڑنک مقصد یتلو علیہم آیاتہ کہ اللہ تعالیٰ سن طرف یم آیات بینات یمن پیٹ نازل سپدن یہندس قلب مبارکس پیٹ یم اللہ تعالیٰ سن طرف بواسطہ حضرت جبریل امین علیہ الصلاۃ والسلام نبی محترم علیہ الصلاۃ والسلام ہندس قلب مطہرس پیٹ یم تہ آیات نازل ین کرن تمن آیات بیناتن ہز کرن یم تلاوت تات قومس برونہ کن تات سماجس برونہ کن معاشرس برونہ کن یت معاشرس منز نبی پاک علیہ الصلاۃ والسلام بحثیت آخری نبی مبعوث آئی کرنا یتلو علیہم آیاتہ گڈنچ کام کہ اللہ تعالیٰ سند آیات کرن یم تلاوت یم بوزناون اللہ تعالیٰ سندن آیاتن ہند کرن یم ابلاغ یا تبلیغ یمن لوکن برونہ کن ویزکیہم آیاتی بیناتن ہند تلاوت پت یس گڈنچ کام کرن یم وَيُزَكِّيهِمْ یہ پیغمبر کری یہن تزکیہ یمن مانجی یہن دل اور یوستی کا گندگی آج چاہے سو فکری گندگی آس ذہنی گندگی آس شعوری گندگی آس اخلاقچ گندگی آس یا لباس جسمچ گندگی آس اچھن تو کنن تو زی ہز گندگی آس امی گندگی نش کرن یم پاک. چنانچہ یم زن ابتدائی آیات بینات نبی محترم علیہ الصلاۃ والسلام پہ نازل سپدے تات من سورہ المزمل کی آیات بیچی تھی سیت سورہ المدثر کی آیات بینات. چنانچہ سورہ المدثر اس اندر چھ نبی پاک علیہ الصلاۃ والسلام یوان حکم کرنے کینچن چیزن یا ایها المدثر قم فانذر وربك فكبر وثيابك فطهر والرجز فاهجر. اے نبی علیہ الصلات والسلام تو وچو حس
تُہۍ کٔرۍوُکھ یِم اَمہِ موجوٗدٕ غلط طرزِ زِندگی ہِنٛدِ بُرٕ اَنجام نِش باخبر، بیٚیہِ کٔرِو تُہۍ پنٛنِس پروردِگار سٕنٛدِ بڑٲیی ہُنٛد اعلان، وَصِیابَکَ فَطَہِّر، اور بیٚیہِ یِم زَن تُہُنٛد پۄشاک چھُ، لِباس چھُ، یہِ لِباس تھٲیِو پاک و صاف، وَالرُّجْزَ فَاهْجُر، اور یِم باطنی گندگی چھِ، باطنی ناپٲکی چھِ، تِمو نِش تہِ کٔرِو پٲکی حٲصِل۔ اکھ صاف تہٕ سُتھرٕ سُہ معاشرٕ کٔرِو تیار ییٚمِچ بُنیاد پاکیٖزٕ فِکرِ پٮ۪ٹھ آسہِ، ییٚمِچ بُنیاد صالح نِظامَس پٮ۪ٹھ آسہِ، ییٚمیُک أنٛدرِم تہٕ نیٚبرِم سورُے ماحول یُس زَن چھُ سُہ گژھِ صفٲیی تہٕ سُتھرٲیی پٮ۪ٹھ مبنی آسُن۔ حضرت ابراہیم علیٰ نبیٖنا علیہ الصلوۃ والتسلیم، تِمن تہِ چھُ پروردِگار دِوان اَمہِ صفٲیی ہُنٛد حُکُم، بلکہِ صرف نہٕ پنٛنہِ وجوٗد چہِ صفٲیی ہُنٛد حُکُم کینٛہہ، بلکہِ اللہ تعالیٰ چھُ فرماوان وَعَہِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ، اَسہِ ہسا کوٚر تاکیٖدی حُکُم پنٛنِس عظیٖم المرتبت پیغمبر حضرت ابراہیم اعلیٰ نبیٖنا علیہ الصلاۃ والتسلیمن اور تِہنٛدِس فرزنٛدِ دِلبنٛد حضرت اسماعیل اعلیٰ نبیٖنا علیہ الصلاۃ والتسلیمن کَمہِ چیٖزُک، اَن طہرا بیتی، کہِ تِم کَرن میٛٲنِس گَرَس صفٲیی، شِرکہٕ نِش تہِ کَرنَس صاف، بُتو نِش تہِ کَرنَس صاف، اور اَمہِ علاوٕ یُس زَن ژھۄٹھ چہِ شَکلہِ منٛز گنٛدگی چھِ آسان، گردِ ہِنٛز شَکلہِ منٛز گنٛدگی چھِ آسان، یا گنٛدگی ہِنٛز بیٚیہِ کانٛہہ صوٗرت یۄس چھِ، تِمو نِش تہِ کٔرِنۍ یہِ میون گَرٕ پاک۔ کٕہٕنٛدِ خٲطرٕ لِطائفیٖن، تِمن ہِنٛدِ خٲطرٕ یِم اَتھ گَرَس طواف کَرنہِ یِن، وَلعاکِفیٖن تِمن ہِنٛدِ خٲطرٕ یِم زَن اَتہِ اعتِکاف کَرنہِ یِن، وَرُکَعِ سُجوٗد بیٚیہِ تِمن ہِنٛدِ خٲطرٕ یِم زَن اَتہِ نمازِ ہُنٛد اہتمام کَرن۔ چِنانچہِ نبی پاک علیہ الصلاۃ والسلامن ہِنٛدِ بعثتُک مقصد یُس سورہ الجمعہَس منٛز چھُ آمُت بیان کرنہٕ، بالکل چھُ حضرت ابراہیم علیٰ نبیٖنا علیہ الصلاۃ والتسلیمو تِموٕے مقاصِدن ہِنٛدِ تکمیٖل خٲطرٕ پروردِگارس تٔمِس پیغمبر سٕنٛدۍ سوزنُک دعا کوٚرمُت۔ حضرت ابراہیم علیٰ نبیٖنا علیہ الصلاۃ والسلامن ہُنٛد یہِ دعا چھُ أتھۍ سورہ البقرہس اندر موجوٗد۔ حضرت ابراہیم چھِ پانہٕ جسمٲنی تہٕ روحٲنی طور پاک و صاف آسان، تِہُنٛد فرزند چھُ جسمٲنی تہٕ روحٲنی طور پاک و صاف آسان، تِہنٛز خانٛدارٮ۪ن چھِ روحٲنی طور جسمٲنی طور پاک و صاف آسان، اور تِم چھِ پنٛنِس محدوٗد دٲیرَس اندر پنٛنِس ماحولَس پاک و صاف تھاوان، پنٛنِس گَرَس تہِ چھِ پاک و صاف تھاوان، اور خۄداے سٕنٛدِس گَرَس تہِ چھِ پاک و صاف تھاوان، اور اَمہِ پَتہٕ چھُ حضرت ابراہیم علیٰ نبیٖنا علیہ الصلاۃ والسلام یہِ پٲکی
تہٕ امہِ صفٲیی ہِنٛدِ تکمیٖل خٲطرٕ پروردِگارس اکہِ بجہِ اُمت کہِ وجوٗد پذیٖر کرنُک دعا کران اور تتھ سۭتۍ سۭتۍ تٔمِس رسول سٕنٛدِ بعثت خٲطرٕ تہِ دعا کران یُس زن یِمن چیٖزن پایہِ تکمیٖلس واتنایہِ ہے. تِہُنٛد دعا چھُ ربنا وجعلنا مسلمین لکا، پروردِگارا اسہِ دۄنوٕنی مٲلۍ پتھرن بنٲیزِ پنُن فرما بردار، وفا شعار، اطاعت گُزار، ومن ذُرِّيَّتِنَا اُمَّتًا مُسْلِمَةً لَكَ، اور میانہِ ذُرِّیَّت منٛز تہِ ہسا کٔرزن اکھ بٔڑ اُمت اکھ برپا. اور تِہنٛدِ دُعاہُک نٔتیٖجہٕ چھُ اُمَّتِ مُسلِمہ یتھ أسۍ وَنان چھِ، یتھ سۭتۍ خۄداے تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ سون تعلُق چھُ، وابستگی چھِ. اور یہِ دُعا تہِ چھِ تِمے کران، ربنا وابعث فیہم رسولا منہم، پروردِگارا بیٚیہِ سوٗزِ تِمن منٛز رسول خاص علیہ الصلات والسلام، یتلو علیہم آیاتک ویعلمہم الکتاب والحکمت ویزکیہم، اور سُہ رسول علیہ الصلات والسلام سوٗزِن یُس تِمن پٮ۪ٹھ چانہِ کِتابہِ ہِنٛدۍ آیات تِلاوت کرِ، یُس تمہِ کِتابہِ ہُنٛد قانوٗن بیان کرِ اور تمہِ کِتابہِ ہِنٛدٮ۪ن احکاماتن ہِنٛز حکمت تہٕ دانٲیی بیان کرِ، ویزکیہم، اور سُہ رسول کرِ تِہُنٛد تزکیہ، تِمن مانجہِ، تِہنٛدٮ۪ن دِلن مانجہِ، اور تِمن کرِ بہتریٖن اخلاقی حسنا تہٕ اخلاقہِ فاضلہو سۭتۍ کرِ تِمن آراست. چنانچہِ سورہ الجمعہس منٛز چھُ پروردِگار پنٛنِس نبی علیہ الصلات والسلامن ہِنٛدۍ نبوتٕکۍ یِمے مقاصد بیان کران، یِمو مقصدو منٛز ساروی کھۄتہٕ بوٚڑ مقصد اور یِمو مقصدو منٛز اکھ عظیٖم مقصد یہِ چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنایَن مسلمانن پنٛنِس اُمتس اور تمام انسٲنیتس، چوٗنٛکہِ تِم چھِ تمام انسٲنیتس کُن آمٕتۍ بحثیتی پیغمبر تہٕ رسول قیامت کِس صُبحس تانۍ مبعوث کرنہٕ، تمام انسانن ہیٚچھنایَن تِم بہتریٖن اخلاق، اور تِمن اندر یِم زن اخلاقِ رضیٖلہ چھِ تِم اخلاقِ رضیٖلہ تِم کرن ختم اور اخلاقِ فاضلہ کرن تِمن اندر پٲدٕ. زٕ بڑٕ خوٗبصوٗرت بڑٕ رٕتۍ حدیثِ پاک چھِ نبی پاک علیہ الصلات والسلامن نِش منقول، اکھ تتھ منٛز چھِ تِمو پنٕنۍ حیثیت بیان کٔرمٕژ، چنانچہِ فرمووُکھ انما بعثت معلما، اے خبردار بہٕ ہسا سو آمُت بحثیتہِ معلم، بحثیتہِ استاد، بحثیتہِ مربی، بحثیتہِ مُرشِد، بحثیتہِ ہادی چھُس بہٕ آمُت کیٛاہ سوزنہٕ، یعنی میٲنۍ استاد چھِ، میٲنۍ حیثیت چھِ استاد سٕنٛز، میٲنۍ حیثیت چھِ مُربی سٕنٛز، میٲنۍ حیثیت چھِ معلم سٕنٛز، اور یہِ معلمانہ حیثیت کیٛازِ چھِ عطا آمٕژ کرنہٕ؟ بیٚیِس أکِس حدیث پاکس منٛز فرمووُکھ انما بعثت لأتمم مکارم الاخلاق، بہٕ چھُس سوزنے آمُت امہِ خٲطرٕ تاکہِ بہٕ واتناوکھ یِم اخلاق پنٕنِس کلایمیکسس، یِم اخلاق واتناوکھ بہٕ پنٕنِس تھزرس، یِم اخلاق واتناوکھ بہٕ پنٕنِس تتھ تصورس ییٚمہِ پتہٕ بہتر اخلاقُک کیٛاہ ہیٚکہِ نہٕ تصوُر ہیٚکہِ نہٕ سپدِتھ کٲنٛسہِ حٲصِل کینٛہہ. گوٚو اخلاقن ہِنٛزِ تکمیٖل خٲطرٕ آیہِ جِنابِ محمد عربی علیہ الصلات والسلام سوزنہٕ. چنانچہِ تِمو یُس مکس تہٕ مدیٖنس اندر تمہِ کٮ۪ن اطرافو اکنافن اندر یۄس بحثیتی پیغم خۄداے سُنٛد پیغمبر، تِمو کٲم کٔر اور تتھ کامہِ ہِنٛدِس نٔتیٖجس منٛز یِم انسان تِمو تیار کٔرۍ، تِہُنٛد اخلاق چھُ بہرحال سانہِ خٲطرٕ نموٗنہٕ. تتھ اخلاقس ہیٚکہِ نہٕ کانٛہہ سوسایٹی وۄنۍ وٲتِتھ کینٛہہ، تتھ اخلاقس ہیٚکہِ نہٕ کانٛہہ معاشرٕ وۄنۍ وٲتِتھ کینٛہہ، اور سُہ اخلاقُک کلایمیکس کوٚر تِمو یہِ حظ یہِ قٲیِم،
یُس زن باقٕے انسٲنیت خٲطرٕ آیڈیل آو بناونہٕ، باقٕے انسٲنیت خٲطرٕ نموٗنہٕ آو بناونہٕ، مگر یُس زن ییٚلہِ أسۍ اخلاقٕچ کتھ چھِ کران اور اسہِ چھُ اخلاقُک اکھ محدوٗد تصوُر یِوان، چنانچہِ سُہ محدوٗد تصوُر ییٚلہِ ذہنس منٛز پٲدٕ چھُ گژھان اور أسۍ چھِ کینٛژن چیٖزن تانۍ کنفاینڈ روزان، کینٛژن چیٖزن تانی چھِ أسۍ محدوٗد روزان، لِمِٹِڈ روزان، حالانکہِ اسلامُک صحیح تصوُر اخلاق یُس زن چھُ سُہ چھُ اسہِ امہِ اعتبار سمجھُن کہِ سون اخلاق تہٕ غٲر مُسلم سٕنٛدِس اخلاقس چھِ زٔمیٖن و آسمانٕچ فرق، زٔمیٖن و آسمانٕچ فرق. کۭتیاہ غٲر مُسلم چھِ تِم یِم زن پوٚز چھِ وَنان، مگر اگر اکھ مُسلمان پوٚز وَنہِ ہۄتھ پٔزِس تہٕ یتھ پٔزِس درمیان چھِ زٔمیٖن و آسمانٕچ فرق. کۭتیاہ غٲر مُسلم چھِ تِم یِم دیانت دار چھِ، مگر ییٚلہِ مُسلمان دیانت دار بنان چھُ تہنٛزِ دیانت دٲری تہٕ غٲر مُسلم سٕنٛز دیانت دٲری چھِ زٔمیٖن و آسمانٕچ فرق آسان. کۭتیاہ غٲر مُسلم چھِ یِمن منٛز بہتریٖن حیہُک حِصہٕ چھُ آسان، یعنی باحیا چھِ یِم آسان، مگر مُسلمان سٕنٛدِس حیاہَس تہٕ غٲر مُسلم سٕنٛدِس حیاہَس چھِ زٔمیٖن و آسمانٕچ فرق آسان. کۭتیاہ غٲر مُسلم چھِ تِم یِم زن پنٕنِس مٲلِس ماجہِ سٮ۪ٹھاہ احترام کران چھِ، تِمن سٮ۪ٹھاہ وقار تہٕ عزت دِوان چھِ اور تِہنٛدِس خدمتس منٛز چھِ تِم پنُن پان کھِپاوان، صرف کران، مگر یِہوے چیٖز ییٚلہِ اکھ مُسلمان سُہ انجام دِوان غٲر مُسلم سٕنٛدِس مٲلِس ماجہِ خدمت کرنس، أکِس مُسلمان سُنٛد مٲلِس ماجہِ خدمت کرنس درمیان چھِ زٔمیٖن و آسمانٕچ فرق آسان. سۄ فرق کیٛازِ چھِ؟ سۄ فرق چھِ صرف یِژٕے کہِ غٲر مُسلم چھُ یہِ اخلاق یا رٕژر صرف اکھ اِنسٲنی قدٕر زٲنِتھ انجام دِوان، ییٚلہِ کہِ زن اکھ مُسلمان چھُ خۄداے سٕنٛدِس تصوُرس تحت، ایمان کِس تصوُرس تحت یِم چیٖز انجام دِوان. تَوَے چھُ أکِس مُسلمان سُنٛدُے عمل طرزِ نموٗنہٕ گژھِ سُے بَنُن، غٲر مُسلم سُنٛد عمل سُہ ہیٚکہِ اِنسپایر کٔرِتھ، سُہ ہیٚکہِ اَسہِ مُتٲثِر کٔرِتھ، مگر اَتھ مُقابلہٕ یُس زَن مُسلمان سُنٛد عمل چھُ سُہ چھُ آیڈیل تصوُر یِوان کَرنہٕ، مُسلمان سُنٛد یُس عمل چھُ سُہ چھُ نموٗنہٕ یِوان کیٛاہ تصوُر کَرنہٕ، تِکیٛازِ مُسلمان سٕنٛدۍ اعمال چھِ صٲدِر سَپدان خۄدایَس پٮ۪ٹھ ایمان کِس بُنیادَس پٮ۪ٹھ، مُسلمان سُنٛد اخلاق چھِ صٲدِر سَپدان کَتھ بُنیادَس پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلمن ہِنٛدِس رِسالتَس پٮ۪ٹھ، ایمان کِس بُنیادَس پٮ۪ٹھ، اور مُسلمان سٕنٛدۍ اخلٲقی زِندگی چھِ وجوٗدَس منٛز یِوان تصوُر آخرتَس تحت. اور تَوَے ییٚلہِ قیامت برپا سَپدِ، قیامت ییٚلہِ برپا سَپدِ، قیامتَس منٛز یی صرف تِمن اِنسانَن ہِنٛدٮ۪ن اعمالنٕے یوت ویٹیج دِنہٕ یا تِہنٛدی اعمال تہٕ اخلاق یِن قبوٗل کرنہٕ یِمو بُنیٲدی طور خۄدایَس پٮ۪ٹھ آسہِ ایمان اوٚنمُت، رسولِ خۄدا علیہ الصلوۃ والسلامن پٮ۪ٹھ بحیثیتِ آخری رسول ایمان آسہِ اوٚنمُت، اور یِمو کَتھ پٮ۪ٹھ ایمان آسہِ اوٚنمُت؟ مرنہٕ پتہٕ دُبارٕ زِندٕ گژھنَس پٮ۪ٹھ اور خۄدایَس برونٛہہ کَنۍ حٲضِر سَپدِتھ پنٛنٮ۪ن اعمالن پٮ۪ٹھ، اعمالن ہِنٛدِ حِساب دِنَس پٮ۪ٹھ یِمو آسہِ ایمان اوٚنمُت، یِہِنٛدی یوت اعمال یِن قبوٗل کرنہٕ. یِہوے چھُ نبی محترم علیہ الصلوۃ والسلامن ہِنٛدِ امہِ اِرشادِ گرامیُک اصل مانا چھُ یِہوے، اصل مفہوٗم چھُ یِہوے یتھ منٛز تِمو فرمو انما بعثت لأتمم مکارم الاخلاق، کہِ بہٕ ہسا چھُسو آمُت سوزنہٕ کمہِ باپتھ؟ تاکہِ یِم زن مکارمہِ اخلاق چھِ، رٕتۍ اخلاق یِم زن چھِ، تِم واتناوکھ بہٕ کتھ پنٕنِس تکمیٖلس. اور تَوَے چھِ یِم زن رٕتۍ اخلاق
پنی زندگی اندر بد کرن ول رچن اخلاق ہند یم زن مالک آسن یہز کت پاکیز آہز نگاہ پاکیز آہز سوچ یہز فکر پاکیز آہز کمائی پاکیز آہند دل پاک شرک نش خرافاتوں نش بدعاتوں نش حسد نش بغض نش تعصب نش اور باقی یم اخلاقی رزیلہ چھ تمو نش یس مسلمان پاک آش اور سو آشی اسلام کس معیاری اخلاق مطابق زندگی بسر کران تمس متعلق فرمو رسول کریم علیہ الصلات والسلام فرمو تہہ مز ہسا آش پگہ قیامت مز اقرب منی مجلسا مے نزدیک ساروی کھوت سو انسان تمس آ ساروی کھوت زیادہ مین رفاقت حاصل مین قربت حاصل اور مے نزدیک آس پگہ قیامت مز سج انسان یمس تہہ مز کیا آشن رت اخلاق آشن یم رت اخلاق چھ یت کن مے گوڈنیتھ عرض کور اکس محدود اندازس مز غیر مسلمن تہ نش اور سٹھا انسپائرنگ چھ بلکہ بہ ونو تہ پن زندگی ہند اک سہ واقعہ یس مے پنو اچھو چھ وچھمت بمبئی گمت ٹاٹا ہاسپٹل اس واپسی خاطر ٹکٹ بناوی خانیار سری نگر سمکھو اک دوپن تی یت بلڈنگ اندر چھو اک ٹریول ایجنٹ سہ دیو تہ ٹکٹ بنائت یہ چھ ملٹی سٹوریڈ بلڈنگ بالکل ٹاٹا ہسپتال پہ مند اس اوت کھت اس ام ایڈرس دس یل اس اوتن وت ات وچ اس پولیس گارت اس مے ساتھی اس تم دپ ہم کیا سا کر شاید اس سیت چیٹنگ امس ما اس رٹناوی پولیس بہرحال تموی پولیس والو مز ووت اخ دون کیا بات ہے دس ہے اس ٹکٹ بناوی دون ہاں یہ کی نومے نومے بناوان ٹکٹ یم امس راچ یس ٹکٹ بناوی اصل اہم نیچو ٹریول ایجنٹ مگر امس مول بوڑ بار پولیس مز آفیسر امس اہند حفاظت یہ عمل اس اندر ضائع اس وچ دیوارن پہ فوٹوگراف بھگوان ہند تاریہ فوٹو مورتی تس واریہ مگر اس وچ موٹ دروٹ شخصا چھ یہ میڈل رٹان امس صدر تہ میڈل دیوان امس پنہ محکم بڑ بڑ افسر میڈل دیوان ات مز آو یہ پان اس نش اس میڈل چھ رٹان لنگ لگت انڈر شرٹ لگت ام کور آداب وغیر کت پہ آئو اس دس یت کشیر پہ ٹاٹا آمت اس ٹکٹ بناون دوپن سہ میون بچہ بناوان تہہ پی پانچ منٹ کرن انتظار تمس کورن فون دوپنس جلدی یہ نم چھ مہمان آمت اس سی کرن کت بات سوری پرچھن اور کت کت مز وونن دوپن تہہ ما آسہ یہ خیال تہ آمت کہ اما یہ چھ پولیس افسر یہ کیا چھ گھر کران
یہ ڈیوٹی دیوان کی یہ پانے ونان پانے صفائی دیوان حالانکہ اس نے تکن ذہن ہی گوم دوپن اصل سے میں موج بزرگ سچ بیمار بچس دہے اک گھنٹہ خاطر گھر امس بہ آکسیجن لاگا امس بہ بت دیوان یسن بہ باتھ روم کڑا سران سس کرا ژور مہنی چھ مے گھر مگر ام چھن تمو ژورو من جنم دیتمت کانش ام چھ جنم دیتمت مے لہذا اہند خدمت خاط چھ مے تم ہیکنس خدمت کرت مگر مے چھ باسان تیل تہ وسن مے حق نکھ تہ یوتان نہ بہ تتھے کن پان فزیکلی امس خدمت کر یت کن ام چھ مے کرمس اور ام پتہ چھ یہ کتھ تہ ونان دوپن یم گھنٹ بہ ڈیوٹی ترائت امس ماجہ ہندس خدمت من چھس گزاران تم چھس بہ چھٹی ہندس دہس پہ کمپنسیٹ کر بس نہ چھٹی نوان کی یہ چھو اخلاق یہ چھو اخلاق ماجہ ہندس خدمت کت کن کر یہ چھو غیر مسلم مگر یہ اہن ماجہ خدمت کرن صرف یت احساس سڑت کہ بس امس زامت یہ مین موج یہ انسانی قدر یہ ہیومن ویلیو یہ کن ڈیوائن کنسپٹ ست رلیٹ یل مسلمان کران مالس ماجہ خدمت اخ تمس یم احساسات تسان کہ یہ میری ماں ہے اس نے مجھے جنم دیا ہے اس میں اس کی خدمت کا حق میرے اوپر ہے میں خدمت کروں گا وہاں مجھے اجر ملے گا میں خدمت نہیں کروں گا وہاں مجھے سزا ملے گی یہی سو کنسپٹ اس زن مسلمان سندس تصور اخلاق چھو اکس غیر مسلم سندس تصور اخلاق پہ کیا دیوان برتری دیوان اور یس زن قیامت من ایکسپٹیبل توے تر اکس حدیث پاکس اندر رسول اللہ صلی اللہ علیہ وسلم پنن صحابن محدود تصور اخلاق نش نبر کڑنے خاطر عظیم تصور اخلاق و حیا فراہم کرا حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھ روایت کران کہ ایک ساتھ فرمو نبی محترم علیہ الصلوۃ والسلام پنن صحابن فرمو استحیو من اللہ حق الحیاء اے میانو ساتھیو حیا کریو شرم کریو کم سن خدائی سن عموماً چھے سمجھا حیا کرن انسانن نش مل سن گھ حیا ماجہ ہند گھ حیا زٹھ سن گھ حیا استاد سن گھ حیا یم چھ میکروبک حیا ایٹمز پارٹیکل ذرات اس بوڑ حیات عظیم حیات سو چھو یہ کہ گوڑنیت گچھے بند پنس خدائی سن تصور کرے غلط کامیوں نش بچن برائیوں نش بچن بد اخلاقی نش بچن بے حیائی نش بچن بے شرمی نش بچن توے چھ سانیو فقہا کرامو لیوکھمت کہ اگر ہسا کانہہ تہہ منز کنہ کھل جائے سران کر دریاوس مز کولہ پیٹھ گچھ آز دپیو تہ یہ حظ چھ آز سارنی باتھ روم واش روم گھر تہ کریو تمہ برہمہ زمانک تصور انیو
ییٚلہِ واقعی لُکن اوس پیٚوان کۄلن پٮ۪ٹھ گژھُن کیاہ سرٛان کرنہِ. لیٖکھِتھ چھُ فُقہاے کِرام وَنان کہِ اَتھ جایہِ ییٚلہِ ژٕ سرٛان کَرکھ کوٗشِش کٔرزِ یِم انڈر گورمینٹ چھِ کم از کم مرد سٕنٛدِ خٲطرٕ مِنَ سُرَتہِ اِلَ رقبہ تَنہِ پٮ۪ٹھٕ کوٚٹھِس تانۍ مگر کوٹھ ہیٚتھ. بعض اوقات چھِ أڑۍ یَزار کھالان ہیوٚر بَس لاگان کوٚٹھٮ۪ن کَشُن یا مٲلِش کَرٕنۍ یہِ چھُ حرام. اَسہِ چھُنا یہِ تہِ یاد تھوٚومُت کہِ ایمان پَتہٕ ہسا چھُ گۄڈٕنِچ عمل نماز, چھُنہٕ حظ؟ ایمان پَتہٕ کیاہ چھُ گۄڈٕنِچ عمل؟ گۄڈٕنیُک مُطالبہٕ کَمیُک چھُ؟ نماز چھُ دوٚیِم مُطالبہٕ. ایمان پَتہٕ چھُ گۄڈٕنیُک مُطالبہٕ کَمیُک؟ سَترِ عورتو. علما وَنان باتھ روٗمَس منٛز تہِ اگر کانٛہہ سرٛان کَرِ غسل خانَس منٛز چار دیواری آسہِ چُٹکہِ آسٮ۪س أنٛدٕرۍ کِنۍ مگر تیٚلہِ تہِ تھٲیِن یِم قٲبلہِ سَتٕر حِصہٕ اُنہِ ڈھانٛکے رَکھے تِکیٛازِ أمِس ما چھُ اِنسانَن نِشی یوت حیا کَرُن کینٛہہ, أمِس ہَے چھِ زٕ سۭتی. چھُنہٕ حظ زٕ کیٛاہ چھِ سۭتی چھِس نہ آسان؟ حدیث پاکَس منٛز چھُ اِنَّ لِلّٰہِ تَعَالٰی مَلٰٔئِکَۃً یَسِیحُونَ فِی الْأَرْضِ, پَروَردِگارَس چھِ کینٛہہ تِم فِرِشتہٕ تِم مَلٰٔئِکَۃ یَسِیحُونَ فِی الْأَرْضِ تِم چھِ ژھانٛٹھ آسان وایَن کَتھ آسان کَران کَتہِ کایناتَس منٛز وہ ہر جگہ موٗجوٗد ہوتے ہیں. حضرت عثمان رضی اللہ تعالیٰ عنہ خطبس منٛز کیاہ چھِ أسۍ پَران؟ صاحب الحیا والوقار. حضرت عثمان گوٚو صاحب الحیا, حیا وول, وقار وول, ڈِگنِٹی ییٚمِس ٲس حٲصِل, آنَر. أکِس موقعس پٮ۪ٹھ چھُ رسول اللہ صلی اللہ علیہ وسلم تشریف فرما, ابوٗ بکر آیہِ, تِمو بدلٲو نہٕ پَنٕنۍ پوزِشن, حضرت عمر آو, تِمو بدلٲو نہٕ پَنٕنۍ پوزِشن, یُتھُے حضرت عثمان آو تِمو بدلٲو پَنٕنۍ پوزِشن, زنٛگ ؤٹٕکھ. حضرت عایشہ چھِ یہِ منظر وٕچھان, تٔمۍ کوٚر عرض, یا رسول اللہ صلی اللہ علیہ وسلم میون باب صٲب آو تَمہِ ساتہٕ کٔروٕ نہٕ پوزِشن چینٛج, عمر فاروق آو ییٚمِس مُتعلِق فرمووُکھ الملہم المحدث. حضرت عمرس چھُ خۄداے الہام ترٛاوان المحدث أمِس سۭتۍ کَتھ کَران, کیٛاہ سُہ اوس تِم ڈیسِجن دِوان, تِم فٲصلہٕ, تِم مَشوَرٕ دِوان, خۄداے اوس قبوٗل کَران. مگر آز چھُ وَنان عبدالرحمن سُدیس محمد بِن سلمان ہسا چھُ المحدث الملہم, بے حیا تہٕ بے شرم, صحابن ہِنٛز توہیٖن. یِم حظ ٲے تۄہہِ بدلٲو نہٕ پوزِشن, مگر ییٚلہِ حضرت عثمان آو تۄہہِ حظ بدلٲو پوزِشن. فرموس عایشہ ژےٚ چھےٚ پاے یہِ شخص کُس چھُ؟ اِنَّ الْمَلٰٔئِکَۃَ لَتَسْتَحْیِی مِن هٰذَا الرَّجُل, یہِ چھُ تیوٗت با حیا, شرمہِ وول, با اخلاق, أمِس چھُ تیوٗت وقار زیٖنت حٲصِل کہِ ملایکا تہِ چھِ أمِس برونٛہہ کَنۍ شرم محسوٗس کران, تِمن تہِ چھُ اُہُنٛد حیا. یِمن ملایکن ہُنٛد حیا ساروی کھۄتہٕ بوٚڑ تٔمِس خۄداے سُنٛد حیا, یُس وَنان چھُ کہِ اگر تُہۍ ترٛےٚ ٲسِو تہٕ ژوٗرِم چھُ سو بہٕ, اگر تُہۍ ژور ٲسِو تہٕ پوٗنٛژِم چھُ سو بہٕ, اگر تُہۍ پانٛژھ ٲسِو تہٕ شیٚیِم چھُ سو بہٕ, تُہۍ ییٚتٮ۪ن ٲسِو تَتٮ۪ن سو بہٕ کیٛاہ سۭتۍ. اِنَّ اللّٰہَ کانَ عَلَیْکُم رَقیبا,
اللہ تعالیٰ چھو تہ نگرانی کران سو چھو تہ واچ کران سو چھو تہ وچھان سو چھو تہنزن سرگرمین مائنیوٹلی کیا کران آبزرو کران نگرانی کران لہذا امس خدائے سند ہیو گھ تصور آس اگر یہ تصور رو یہ یاد رکھے میں بات کیا کہہ رہا ہوں اسو بہ ونان یمن فتنہ کین تناظرن مز یم اس کال پگش پیوان وچھن اخ فتنہ چھ آسان بہنے بیاکھ چھ آسان ووتھمت آز چھ ٹک ٹاکک فتنہ یم فتنہ ساری نبر پیٹھ یوان مگر افسوس قبول چھ تم کران یمن نش یہ تصور حیا بس عرض کران یہ بات سنیں اگر خدا سند حیہ تصور رود انسان ہند حیہ تصور یوت رود یہ شرک ہے رسول اللہ صلی اللہ علیہ وسلم فرمو نا من صلا یرائی فقط اشرک یم نماز پر کیا ہاؤن خاطر پرن کند خاطر مگر پرن کیا انسان ہند خاطر کرن نا شرک ومن صام یرائی فقط اشرک یم روز تھی ہاؤن خاطر کرن شرک ومن تصدق یرائی فقط اشرک یم ہاؤن خاطر کیا کور خیرات کور تم کور شرک اتھے کن ونو اس یم حیا کور خدا سندس تصورس تحت نکے بلکہ انسان ہند خاطر ام کیا کور یہ تو مشرک ہے اک بزرگ اک چھ آسان اک بزرگ یہ سٹھا جامع الکمالات آسان امس کمال آسان حاصل یہ کرامات ہاں اک شخص اک شخص آو دس بہ کر تہ ست بیت یت بنیاد پہ کہ بہ کر رب سن نافرمانی کی مگر مے تہ گژھن یم کمالات حاصل گھن وونس دس امہ خاطر سٹھا ریاضت کریں دس بہ حس تیار دس وہن ورین کریں ہس تیار گسان سہ وہن ورین کران ریاضت عبادت ذکر اذکار تلاوت تمام شرعی مطالبہ سہ پور کران وہ ورچ امس نش دپان مے حض مکلو نصاب ون دیو تھی مے اجازت ون گھ بت کمالات تو یم کرامات ہاؤ ہم دس آ چ مکلو کر البتہ اخ مطالبہ ون میون آخری نس کیا دس فلان جائیں شراب دکان شراب بوتل اخی ہو حیران گسان دس نہ حض تے متقی چھو تے پرہیزگار چھو تے خدا پرست چھو تے ولی اللہ چھو تھی چیوا شراب ہم دس ثم کر مے ست بحث کی اگر چا پن وہن ورین ہز عبادت و ریاضت وٹ چھ کھال چھ پی میون یہ حکم مانن یہ مانا یہ شراب دکانس پہ گسان کی یہ گھر گسان یہ بیگ انا یہ جب لاگان پہ دچھن کھور وچان کم چھم شراب بوتل رٹان بیگس مز تراوان بیگ کسس تل دباوان یوان واپس پنس بزرگس نش دس ان تھی شراب بوتل دس آ دس کت یہ بیگ مز کران بیگ کچھ مز کران دس ٹھے کز ترام یہ بیگس مز ٹھے کز برمت یہ کچھس مز ہاں اوتان واتان واتان یم امس سمکھے تم اس ونان تہ کیاز بیگس مز کچھس مز ال ونان اخ چیز اپز ونان حقیقت تم ہک ون بہرحال دس ٹھیک تروت بیگس کسس مز یہ بوتل دس ہت حض لوک تھوکہ ثن دس یار میان ثر بی شروع وہن ورین ہند خاطر عبادت مے اس شراب چون مے اس صرف یہ وچن کہ وہن ورین ہز عبادت کہند خاطر کر چا رودی لکن ہند تصور ما
مگر ضروری نہ یہ تصور اگر سے یڑ مز تہ بھر ہیک سہ خدائے زانن اسی وچھا چھے نہ خدائے سند خاطر کرمت عبادت کی چھے لکن ہند خاطر کرمت عبادت لہذا چان عبادت گئی ساری ضائع ساروی کھت تھز عبادت چھ خدائے سند وتہ مز زو دن زو دن اور یہ فرمو تمہ سات رسول اللہ صلی اللہ علیہ وسلم تمہ سات یم سات زو دن سٹھا کروٹ اس تکیاز تمہ سات اس میدان جنگ کو موت انتہائی سخت موت آسان سخت موت آسان تان اس چھنا مسلہ اس گچھان ادو اس انسان زو نیران فرموک اگر کنش ات میدان اس من زو تی دوت مگر صرف آسس اندر کن یہ خیال کہ لکھ ونن یہ سٹھا بہادر دخل نار یہ گس نارس مز تصور خدا اکس جنگس مزہ گسان شہید یہ بے دردی سان لڑا یہ بڑ شجاعت سان لڑا بہادری سان صحابہ کوار امس تعریف کر ام سز لاش بروہ کن آسان تم تعریفن ہند پل باندھا ہے ام لوڑ یت کن ام ہو جوان مردی اور یہ ہو یہ رسول اللہ صلی اللہ علیہ وسلم فرمو یمس متعلق تھی تعریف چھو کرا سو چھو میں جہنمس مز بد گسان عرض آو کرنے کیا فرمو بلا شبہ لوڑ ام بڑ بہادری سان ام دیت زو مگر مالک غنیمت اخ چادر ام کھٹت تھوم اخلاق چھ صرف ڈبتے یوت کی اخلاق چھ زٹ وچت سگریٹ مورن یوت کی اخلاق چھ بزرگس بروہ کن کل نمراؤن یوت کی اخلاق چھ یوتھ کی سانی زی نیر لکھ یہ حض یہ حفوات تو بکواس یوت کی بلکہ اخلاق چھ یہ کہ تصوری خدا گھ آس سہ گھ سینکشننگ فورس بن سہ گھ قوت نافذہ بن اور یس تہ عمل انسان پت کر سو اخلاق کس دائرس مز کیا گسان داخل گسان اور تمے چھ خدائس محبوب اللہ تعالیٰ فرماون اس حض اخ نوجوان بچی اخ وادی ہز کشتواڑ اس نکاح کورمت تو بہرحال کائناتی معاملہ خدائے سند معاملہ تو تمس ریکٹم کینسر خاندارس بڑ جوان انسان یہ سنس انسٹیٹیوٹس مز علاج چلان تمن اخ پیٹ سکین پیومت کرن دہلی مز تت واریہ فیس پیوان بھرن پت ان گھن خرچہ پہ تت روزن خرچہ تقریباً پنژہ شیٹھ ساس روپیے تم سکین خطر خرچ گسان تو وی فیسلٹی اس مگر یہ تک شاید ژودہ ساس روپیے حض یہ فیس حض چارجز تہ مگر تم سٹھا نادار تم سٹھا غریب پتمہ لٹہ اس تمس کہ تھان گومت تم تمہ سات تم ہوکمت صرف تر پہ سی ٹی سکین یوت کر تو تمس ڈیٹ مے دونوت یہ حض یہ پیٹ سکین خطر تو ازیک جمعہ اگر تھی مانو ازیک جمعہ تہندے باپت آمت یہ تھونا نت اس میں بیس جائے یہ جمعہ دین محترم قیمی جمعہ تو فرمو نہ تھی دیو پانے تھی جمعہ خبر امس ما گھ تہندی اعلان ست یہ تعاون لہٰذا بہ کر تھی سارے درخواست بہ کر تھی سارے گزارش کہ ان معاملات مز گھو بہرحال یہ حض یہ پن یہ اخلاقی فریضے انجام دین اگر سون کھانا یتھس تکلیفس مز تو سانہ طرف اگر کھانا راحت واتس تو اللہ تعالیٰ کر اس پتہ ان شاء اللہ یہ حض یہ ام سی زندگی اندر خوشحالی عطا بہ کر تھی سارے گزارش کہ ات وچ ونج کرزو یہ حض یہ تعاون تو ات ست ست کر بہ یہ اعلان تہ کہ اس سرائے مز پیشنٹس آسان تم دور دراز علاقوں پہ آج تور کال سخت سردی مگر واریہ پیشنٹس بچار تم تمن راتس خاطر خا بستر آسان کی کمل آسان کی تو وی کور سن حلقن اس بنو پروگرام اخ تھو یہ کمل ہت اخ زاکہ بوقت ضرورت یمن ضرورت آمن ہمو کم از کم کیا کمل فراہم کر تمہ خطر تر بہ گزارش اگر کانس
کملی ہنز شکل من ڈونیٹ کر سو زیادہ بہتر یا اگر کان دپ بس دم پوسے تو تھی اینو تو تم خاطر یو آر موسٹ ویلکم یم چھ ملی کام یم چھ دینی کام یم گسو اس انجام دی بوس عرض کرا کہ رسول اللہ صلی اللہ علیہ وسلم فرمو صحابہ استحیو من اللہ حق الحیا اے میانو ساتھیو خدای سند حیا کس حق چھ سو کریو سا ادا صحابہ کبار چھ جواب دیوان انا لنستحی من اللہ الحمدللہ حد از اسے چھ خدای سند حق ہائی حق حق ادا کرا الحمد للہ فرمو حق لیس کذالک یو تہ سمجھمت چھو تی سو نو ونا کہ تیل کیا من استحیا من اللہ یس واقعی خدائے سند حیا آس یسان کرن فل یحفظ الرأس وما حوا تمس ہسا پز کل بچا بی کلک یم زن تان یمن پیٹھ یہ کل مشتمل آسا اصل چھ کل ناو برینس دماغس یعنی تمس پز پن فکر بچاؤ پن شعور بچاؤ آئیڈیولوجیکلی گھس مسلمان آسن اور سہ گھ آئیڈیولوجیکلی خدائس تو خدائے سندس رسول علیہ الصلاۃ والسلام ہند نظام یت زن اسلام ونان چھ سو اسلام قبول کرن وول آسن ات پیٹھ گھس نو سہ کمپرومائز کرن وول آسن کین اگر تم خدائے سز وفاداری تقسیم کر یہ چھن ہرگز تہ قابل قبول خدائس کے اللہ تعالیٰ فرماون ومن یبتغی خیر الاسلام دینا فلن یقبل من وهو فی الاخره من الخاسرین یس ہسا اسلام ورائے زندگی ہندس کن موڑس پیٹھ کن قدمس پیٹھ یا زندگی ہند کن کام من غیر اسلام قبول کری یا اسلام نظر انداز کری لن یقبل من اللہ تعالیٰ فرمان ہرگز کرس نہ قبول کی وهو فی الاخره من الخاسرین اور آخرت مز آس کمو من خسار تلن وال من گاٹ تلن وال لہٰذا گۄڈنیتھ گژھِ سون ذہن صاف گژھُن سٲنۍ فکر صاف گژھٕنۍ سون شعور صاف گژھُن اور شعور کِسٕے بنیادس پیٹھ چھِ کمپایل گژھان انسان سٕنٛز عملی تہٕ اخلٲقی زندگی اور مسلمان سٕنٛز عملی تہٕ اخلٲقی زندگی ہُنٛد ڈھانچہٕ ہیٚکہِ تیٚلہِ اسلام مُطابق استوار گٔژھِتھ ییٚلہِ گۄڈنیتھ أہٕنٛدِس شعورس منٛز حقٕچ کیٛاہ آسہِ آگٲہی آسہِ حقُک اِدراک آسہِ بہرحال یہ اخ مفصل اخ حدیث پاک یت مز رسول اللہ صلی اللہ علیہ وسلم امہ حیا جامع تعریف اور تصور اخلاق اس برہ کن پیش کورمت مگر گوڑن فرمو یہ لہذا ات سیت یہ حج کرک وابست ساری اعمال تو ساری اخلاق اس گسو امس خدائے سن تصور تھاون اس گس محمد عربی علیہ الصلوۃ والسلام ہندس اخلاقی ماڈلس پہ اخلاقی نمونس پہ گس ایمان آسن اور سوئی گھ سانہ خاطر بہرحال نمون تہ بن اور پتہ گھو یہ زانن کہ مرنے پتہ دوبارہ زندگی ست خدائس برہ کن پن تمام اعمال ہند جواب دین اور ات تصورس تحت اس زندگی بسر کر تم سی دنیا مز تہ کامیابی تم سی آخرتس مز تہ کامیابی ان شاء اللہ خدائس منگو خدائے کر نصیب بیئی کانہہ جمعہ سانہ خاطر اور امہ حدیث پاک یم زن باقی حصہ چھ تم کر تھی پہ بیان اللہ تعالیٰ دین توفیق واخر دعوانا ان الحمد للہ رب العالمین اسلامی جمعیت طلبہن چھو ازیک شمار مولانا مودودی رحمۃ اللہ علیہ فکر و نظر کی ٹائٹل سیت یہ حض یہ شائع کورمت ات مز بہترین فکری مضامین آمت بیان کرنے اور تمام نوجوان کر گزارش یہ آس نبر کن دستیاب تو تم کر امچ خریداری واخر دعوانا ان الحمد للہ